بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على محمد وآل محمد. لا يزال چھے ژےٚ بُزرگی شوٗبان، بُزرگی شوٗبان۔ لا يزال چھے ژےٚ بُزرگی شوٗبان، بُزرگی شوٗبان۔ اللهم صل على محمد وآل محمد. وق شوٗد پَے راے وجوٗدِ وق شوٗد پَے راے وجوٗدِ زالہِ دُنیا گیشت پیرِ خِرد حیران گژھِ حیران گژھِ۔ اللهم صل على محمد وآل محمد. سٲری سال خۄرد تہٕ خۄردٕ سال تہٕ چٲنۍ خۄرد چین خانہِ احسان، چٲنۍ خۄرد چین۔ احسان کٔرِتھ۔ خانہِ اللهم صل على محمد وآل محمد۔ صٲبنٮ۪ن اَکُے نعمتِ حیاتُک حق ادا۔ حق صٲبنٮ۪ن، مضموٗن سارنٕے یاد، مےٚ چھُ گۄڈٕنِچ لَٹہِ پَرُن۔ ہَتہِ وَرٲے، تابع روٗزِو تھوڑا۔ صٲبنٮ۪ن اَکُے نعمتِ حیاتُک حق صل على محمد وآل محمد۔ صٲبنٮ۪ن اَکُے نعمتِ حیاتُک حق۔ یوٚدوَے شیخ شعبان شُکُر پران عمر گژھِ، عمر گژھِ۔ اللهم صل على محمد وآل محمد۔ ؤلِو پیٖرِ مُرشِدِ عالمو، ؤلِو پیٖرِ مُرشِدِ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ ٲس نٹان بندگی وِزِ مومو، تس نٹان بندگی وِزِ سب رنگہِ کران اوس، سبزِتھ گژھان۔ اللهم صل على محمد وآل محمد۔ اوسُس نوٗر دارِ عرشہِ سۭتۍ گژھان خزان۔ عرشہِ سۭتۍ گژھان خزان۔ تیُتھُے جنابا، پران تیُتھ جنابا۔ استغفار۔ مسجدِ عالم، حضرت آدم اوس صبح شام کران توبہٕ۔ اوس جدِ عالم، حضرت آدم اوس جدِ صبح شام کران توبہٕ۔ صبح کران تقصیٖرِ طاعت نوِ حضرت نوح تقصیٖرِ طاعت نوِ عمرِ تمام کرِ اللهم صل على محمد وآل محمد۔ لایہِ تنی تہٕ صبح آدم دِتھ فرماوِ شاہ، فرماوِ شاہ۔ ادٕ مےٚ ہیوٗ گۄناہ گار، ادٕ کرِ کیٛاہ؟ ادٕ کرِ کیٛاہ؟ نبی علیہ السلام فرماوان، دپان، بہٕ کیٛازِ موٗدُس نہٕ تَمے دۄہ، ییٚمہِ دۄہ بہٕ ماجہِ زاس؟ پتہٕ ونان حضرت مرزا ابوالقاسم، دپان، مےٚ ہیوٗ گۄناہ گار کیٛاہ کرِ؟ ییٚتَس مولا علی علیہ السلام ونہِ، بہٕ کُنہٕ مَیَس تَمے دۄہ، ییٚمہِ دۄہ بہٕ ماجہِ زاس۔ چھُ بوٚڈ حسرتھا۔ عمرِ ہیوٗ بے بدل متاع۔ یس نیرِتھ گژھان۔ چھَنہٕ پھیرِ۔ سخت کیٛاہ چھُ پیٖری ہُنٛد حال پیٖرے۔ سخت کیٛاہ چھُ پیٖرے۔ سخت کیٛاہ چھُ پیٖرے۔ پیٖری ہُنٛد سخت واتان چھُ، پیٖری منٛز چھُ اِنسان واتان۔ کیٛاہ چھُ أمِس پیٖرِ مردس گژھان؟ چھُ مرنہٕ برونٛٹھ رویہِ مران سخت کیٛاہ چھُ مرنہٕ برونٛٹھ رویہِ مران۔ چھُ مرنہٕ برونٛٹھ رویہِ مران کرِ شیخ بہاؤالدین حدیثا۔ روایت تمیُک مُدعا بہٕ کرمو بیان، بہٕ کرمو بیان۔ کیٛاہ اوس شیخ بہاؤالدین بیان کران؟ کیٛاہ دپان شیخ بہاؤالدین؟ دۄہ اکہِ مجلسہِ بِہِتھ اوس پیغام۔ دروازٕ اژے تانۍ پیٖرِ مردا، دروازٕ اژے تانۍ نٹان نٹان پیٖرِ مردا۔ مردس گوٚمُت۔ کیٛاہ اوس أمِس پیٖرِ مردس گوٚمُت؟ تس تھر ٲس گٔمٕژ کمانو، تس تھر ٲس گٔمٕژ نمان نمانو پکان اوس۔ ضعف سۭتۍ گوٚلمُت پانو، ضعف سۭتۍ گوٚلمُت پانو۔ شیبۃ الہزلی ونانو، شیبۃ الہزلی۔ ییٚلہِ پیٖرِ مرد ووت در خدمتِ رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ بیان کران، ودان ودان، زار زار ودان۔ کیٛاہ چھُ وَنان رسول اللہ صلی اللہ علیہ وسلم؟ عرض کر یا رسول اللہ، وٲنٛس آس سٮ۪ٹھاہ، کٔرم وٲنٛس آس سٮ۪ٹھاہ۔ کوٗ وۄتھان سیوٚدُے۔ روٗدُم نہٕ نٮ۪ماز پَرٕنۍ باد۔ چھُس نہٕ ہٮ۪کان نٮ۪ماز کَرٕنۍ باد۔ چھم نماز کرٕنۍ گژھان خم چھُم گوٚمُت مے قد قامت۔ خم چھُم وۄتھان تہٕ بیٚہان چھم سپنان قیامت۔ وۄتھان تہٕ بیٚہان چھم بُزرگ پنُن حال کران بیان کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ أمِس وَنان؟ چون یہِ حال بوزان کُلیو تام ووٚد کُلیو تام۔ رحمان چانہِ پیٖری پٮ۪ٹھ۔ سارنٕے۔ أمِس بُڈس پٮ۪ٹھ آو سارنٕے رحم۔ رسول اللہ صلی اللہ علیہ وسلم تہِ، مگر در سارے أمِس آو نہٕ کٕہٕنۍ بکار۔ امام حسینس بوٗز نہٕ کٲنٛسے داد۔ کیٛاہ کوٚر مظلوٗمِ کربلاہس در سارے کربلا؟ کوٚر نہٕ کٲنٛسہِ۔ مظلومِ کربلاہس۔ اوسُس عصایہِ پیٖری اکھ۔ امام حسین کر بُڈیو، کیٛاہ کوٚر مرگن امام حسینس؟ بُڈرو مرگن پادشاہ۔ پادشاہ اوس امام حسین، بُڈرو کٔمۍ؟ علی اکبرن۔ بُڈرو مرگن۔ آسو ادٕ نیزس کرِ۔ امام حسین اکھ قدم پکان برونٛہہ، زٕ قدم یِوان واپس۔ تِکیٛازِ تٔمِس اوس علی اکبرٕنۍ مردن کمر۔ علی اکبر روٚٹ دۄشوَن امام حسینس۔ کیٛاہ ووٚنُس؟ دوٚپنس، اے میانہِ کھسوٕنہِ تارکا، یوٗتاہ جلدی وسیووُکھ ژےٚ۔ مگر کیٛاہ وَنان مظلومِ کربلا؟ قہار۔ مگر پٔترٕ مےٚ چھُے ژےٚ پانَے ژےٚ قہار۔ کیٛاہ وَنان مظلوٗمِ کربلا؟